السلام علیکم دوستو، اُمید چھِ تُہۍ سٲری ٲسِو اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٹھیٖک پٲٹھۍ۔ دوستو، أزیُک یُس اَسہِ ٹاپِک چُنمُت چھُ، سُہ چھُ بیٛاکھ اَکھ ماڈل آکزِلری، یَتھ أسۍ وَنان چھِ مے۔ آز کَرو أسۍ یہِ زاننٕچ کوٗشِش کہِ یُس یہِ ماڈل آکزِلری مے چھُ، اَمِچ کیٛاہ یوٗٹِلِٹی چھےٚ، اَمِچ کیٛاہ فنٛکشنیلٹی چھےٚ، اَمِکۍ کیٛاہ یوٗزِز چھِ، اَمِکۍ کیٛاہ استعمالات چھِ۔ یُس اَمیُک گۄڈٕنیُک یوٗز چھُ، سُہ چھُ ییٚمہِ ساتہٕ اَسہِ کانٛہہ پاسِبِلِٹی یۄس زَن چھےٚ، تَمیُک اظہار آسہِ کَرُن یا سۄ ایٚکسپرٛٮ۪س آسہِ کَرٕنۍ، سۄ پاسِبِلِٹی ایٚکسپرٛٮ۪س کَرنہٕ خٲطرٕ چھِ أسۍ استعمال کَران مے۔ مثال کے طور پر چھُ سینٹینس ییٚتٮ۪ن، It may rain، یعنی بارش ہو سکتی ہے، روٗد ما پیٚیہِ۔ گوٚو، اَتھ چھِ پاسِبِلِٹی، مگر اَتھ منٛز چھِنہٕ أسۍ شورٹی یا سٔٹنٹی ہُنٛد اظہار کران کینٛہہ، بلکہِ پاسِبِلِٹی، یعنی امکان، ممکن ہونے کے چانسز۔ تو ییٚمہِ ساتہٕ اَسہِ کُنہِ چیٖزُک آسہِ ہاوٕنۍ یِہے پاسِبِلِٹی، یعنی چانسز، یعنی پروبیبلٹی، یعنی امکانات، تَمہِ ساتہٕ چھِ أسۍ استعمال کران مے۔ یِتھَے کٔنۍ چھُ بیٛاکھ سینٹینس، مثال کے طور پر، He may come، وہ آ سکتا ہے، یعنی اس کے آنے کے چانسز ہے۔ اَتھ منٛز چھَنہٕ شورٹی کینٛہہ آسان، اَتھ منٛز چھَنہٕ سٔٹنٹی آسان کینٛہہ، اَتھ منٛز چھُنہٕ پوٗرٕ یقیٖنیت آسان کینٛہہ، البتہ اَتھ منٛز چھُ آسان امکان۔ گوٚو، اَتٮ۪ن گوٚو اَسہِ کلیئر کہِ ییٚمہِ ساتہٕ اَسہِ کانٛہہ پاسِبِلٹی، یعنی کُنہِ امکانُک آسہِ اظہار کرُن اَسہِ، تَمہِ ساتہٕ چھِ أسۍ کران ماڈل آکزِلری استعمال مے۔ اوکے، سینٹینس زٕ ؤنۍ مےٚ تۄہہِ، اَمہِ سۭتۍ آسہِ تۄہہِ یہِ کَتھ گٔمٕژ پوٗرٕ پٲٹھۍ انڈرسٹینڈ۔ دوٚیِم یُس زَن اَمیُک یوٗز چھُ، سُہ چھُ یہِ کہِ ییٚمہِ ساتہٕ اَسہِ پٔرمِشن آسہِ منٛگُن کٲنٛسہِ، بَڑٕ فارمل اندازَس منٛز، بَڑٕ مؤدبانہ اندازَس منٛز، بَڑٕ ادبہٕ سان آسہِ اَسہِ کُنہِ چیٖزُک اجازت حٲصِل کَرُن، تَمہِ ساتہٕ تہِ چھِ أسۍ استعمال کران مے۔ اوکے، یعنی ییٚمہِ ساتہٕ اَسہِ کُنہِ چیٖزٕ خٲطرٕ آسہِ اجازت منٛگُن یا اجازت حٲصِل کَرُن، بَڑٕ معزز اندازَس منٛز، بَڑٕ مؤدبانہ اندازَس منٛز، تَمہِ ساتہٕ چھِ أسۍ، یعنی فارمل حسابَس منٛز، تَمہِ ساتہٕ چھِ أسۍ استعمال کران یِہوٚے ماڈل آکزِلری مے یوٗز۔ اوکے، مثال کے طور پر سینٹینس چھُ تۄہہِ برونٛہہ کَنٮ۪تھ۔ بلکہِ تَمہِ ساتہٕ چھُ، حالانکہِ أسۍ چھِ اجازتہٕ خٲطرٕ کران استعمال کین تہِ، مگر کینہِ کھۄتہٕ چھُ بیٹر روزان مے، ییٚمہِ ساتہٕ اَسہِ فارمل اندازَس منٛز آسہِ کانٛہہ پٔرمِشن حٲصِل کَرُن۔ ییٚمہِ ساتہٕ اَسہِ انفارملی، یعنی فرینڈشِپَس منٛز یا برادری منٛز یا رِشتَس منٛز آسہِ کُنہِ چیٖزٕ خٲطرٕ اجازت منٛگُن، تَمہِ ساتہٕ ہٮ۪کو أسۍ کین تہِ استعمال کٔرِتھ۔ مگر بہرحال، ییٚمہِ ساتہٕ فارمیلٹی ہُنٛد ایلمنٹ آسہِ، تَمہِ ساتہٕ چھُ اَسہِ زیادٕ پَہمَتھ پرٛایورٹایز کَرُن، تَمہِ ساتہٕ چھُ اَسہِ زیادٕ پَہَن ترجیح دِنۍ کَتھ ماڈل آکزِلریَس؟ مے یَس، یعنی مے واتہِ اَسہِ تَمہِ ساتہٕ زیادٕ پَہَن استعمال کَرُن۔ مثال کے طور پر سینٹینس چھُ ییٚتٮ۪ن، May I borrow your car؟ کیٛاہ بہٕ ہٮ۪کہٕ چٲنۍ کار نِتھ کینٛہہ ٹایمہٕ خٲطرٕ؟ یعنی، کیٛاہ بہٕ ہٮ۪کہٕ چٲنۍ کار نِتھ؟ گوٚو، اَتٮ۪ن چھُ چوٗنٛکہِ ییٚتٮ۪ن چھُ فارمیلٹی ہُنٛد ایلمنٹ اَتھ منٛز، ییٚتٮ۪ن چھُ اَسہِ استعمال اس لیے کَرُن مے۔ حالانکہ یہاں پہ ہم کین بھی استعمال کر سکتے تھے، مطلب، Can I borrow your car؟ مگر چوٗنٛکہِ یہِ چھُ ییٚتٮ۪ن أکِس تٔمِس اِنسانَس أسۍ وَنان، ییٚمِس سۭتۍ نہٕ اَسہِ تقریٖباً آسان چھُ نہ رِشتہٕ، نہ چھُ آسان برادری ہٕنٛدۍ تعلقات۔ اس لیے چھُ یَتھ منٛز تھوڑا أسۍ فارمل انداز کران اختیار۔ گوٚو، ییٚمہِ ساتہٕ اَسہِ فارملی کٲنٛسہِ اجازت آسہِ کُنہِ چیٖز خٲطرٕ منٛگُن یا کٲنٛسہِ چیٖز آسہِ منٛگُن بَڑٕ مؤدبانہ اندازَس منٛز، بَڑٕ معزز اندازَس منٛز، تَمہِ ساتہٕ واتہِ اَسہِ استعمال کَرُن modal auxiliary may instead of can۔ Okay, sentence چھُ تۄہہِ برونٛہہ کَنہِ، اَمہِ سۭتۍ گٔے تۄہہِ کَتھ پوٗرٕ پٲٹھۍ واضح۔ اَمیُک ترٛیٚیِم یوٗز کیٛاہ چھُ؟ سُہ چھُ یہِ کہِ ییٚمہِ ساتہٕ اَسہِ کٲنٛسہِ آسہِ کینٛہہ دُعاے خیر کَرُن، یعنی کٲنٛسہِ خٲطرٕ آسہِ اَسہِ کانٛہہ رُت دُعا کَرُن، تَمہِ ساتہٕ تہِ چھِ أسۍ استعمال کَران یِہوٚے ماڈل آکزِلری مے۔ اوکے، مثال کے طور پر، May God bless you، اللہ تعالیٰ کٔرِنَے ژےٚ رحم، اللہ تعالیٰ کٔرِنۍ ژےٚ پٮ۪ٹھ فضل۔ گوٚو، یہِ چھُ اَکھ دُعا یُس أسۍ کٲنٛسہِ ہٕنٛدِ خٲطرٕ کران چھِ۔ گوٚو، اَتٮ۪ن گٔے اَسہِ یہِ کَتھ کلیئر کہِ ییٚمہِ ساتہٕ اَسہِ کٲنٛسہِ خٲطرٕ کینٛہہ رُت دُعا آسہِ کَرُن، کٲنٛسہِ خٲطرٕ آسہِ کینٛہہ رٕژر آسہِ وَنُن، تہٕ یا کٲنٛسہِ آسہِ اَسہِ کینٛہہ رُت دُعا، دُعاے خیر کَرُن، تَمہِ ساتہٕ تہِ چھِ أسۍ استعمال کران یِہوٚے ماڈل آکزِلری مے۔ اوکے، تہٕ یُس وۄنۍ اَمیُک بیٛاکھ یوٗز چھُ، سُہ کیٛاہ چھُ؟ یعنی ییٚمہِ ساتہٕ اَسہِ کانٛہہ مقصد آسہِ، کُنہِ مقصدُک آسہِ اظہار کَرُن، یعنی کُنہِ چیٖز کہِ مقصدُک آسہِ اَسہِ اظہار کَرُن، تَمہِ ساتہٕ تہِ چھِ أسۍ کَران یِہوٚے ماڈل آکزِلری یوٗز۔ مثال کے طور پر، We eat that we may live. أسۍ چھِ کھٮ۪وان، أسۍ چھِ کھٮ۪وان، مگر کھٮ۪نُک مقصد کیٛاہ چھُ آسان اَسہِ؟ تاکہِ أسۍ روزو اَمہِ سۭتۍ زِندٕ۔ گوٚو، کھٮ۪نُک مقصد چھُ زِندگی۔ اوکے، گوٚو، ییٚمہِ ساتہٕ اَسہِ کُنہِ چیٖزُک مقصد آسہِ بیان کَرُن، کُنہِ چیٖز کہِ مقصدُک آسہِ اظہار کَرُن، تَمہِ ساتہٕ تہِ کَرون أسۍ یِہوٚے ماڈل آکزِلری استعمال، یعنی مے۔ اوکے، مےٚ چھُ پوٗرٕ اِنشاء اللہ اُمید کہِ تُہۍ ٲسِو یِم ڈیمانسٹریشن ٹھیٖک پٲٹھۍ انڈرسٹینڈ کران۔ تہٕ سۭتۍ کرو تۄہہِ عرض کہِ یۄس یہِ سٲنۍ یوٗٹیوٗب چینل شاہ اشفاق چھِ، یہِ کٔرِو تُہۍ سبسکرایب، لایک، کمنٹ تہٕ شیئر۔ تہٕ اکھتُے کٔرِو تُہۍ بیل آیکن تہِ پریس، تاکہِ تۄہہِ تام واتہِ سانٮ۪ن نَیَن ویٖڈیوَن ہٕنٛز نوٹِفکیشن ٹھیٖک پٲٹھۍ۔ تہٕ تۄہہِ چھِ یِوان بَڑٕ مودبانہٕ گُزٲرِش کرنہٕ کہِ تُہۍ اگر یِم سٲنۍ ویٖڈیو شیئر تہِ کٔرِو، تاکہِ یِم زَن باقٕے لُکھ چھِ، تِم تہِ گژھن اَمہِ سۭتۍ مُستفیٖد۔ تہٕ ہرگاہ تۄہہِ کُنہِ جایَن کینٛہہ آسہِ روزان، کینٛہہ مِس انڈرسٹینڈنگ یا کانٛہہ کنفیوٗجن آسہِ روزان یا کانٛہہ کَتھ آسہِ نہٕ پوٗرٕ پٲٹھۍ تۄہہِ انڈرسٹینڈ گژھان کِہیٖنۍ، تُہۍ ہیٚکِو سُہ کمنٹَس منٛز لیکھِتھ۔ أسۍ کَرو بھرپوٗر کوٗشِش تَتھ پٮ۪ٹھ بیٚیہِ تہِ اَکہِ لَٹہِ ڈِسکس کَرنٕچ، تاکہِ کَتھ گژھِ گژھٕنۍ پوٗرٕ پٲٹھۍ کلیئر۔ سون چھُ یُتُے مُدعا تہٕ مقصد کہِ یِم زَن اَسہِ یِم گرٛامیٹِکل کمپلیکس اِشوٗز چھِ یا اوور آل وَنو أسۍ یُس یہِ اِنگلِش گرٛامر چھُ، سون چھُ یُتُے مقصد کہِ یہِ بَناوُن أسۍ سہل تہٕ آسان، یہِ کَرون أسۍ پوٗرٕ پٲٹھۍ گۄڈٕ اَمیُک فہم حٲصِل، پَتہٕ کَرون یہِ پوٗرٕ پٲٹھۍ ذہن نشیٖن، پوٗرٕ پٲٹھۍ تھاوون یاد، تہٕ پَتہٕ کَرو أسۍ اَمِچ اَکھ سٹرانگ پرٛیکٹِس، تاکہِ اَسہِ گژھِ پوٗرٕ پٲٹھۍ اَتھ پٮ۪ٹھ یہِ حظ یہِ کلچ حٲصِل، أسۍ ہٮ۪کو ٹھیٖک پٲٹھۍ یہِ پَتہٕ بوٗلِتھ۔ کیٛازِکہِ اِنگلِش چھُ وٕنکیٚنَس اِنٹَرنیشنَل لینٛگویج، چوٗنٛکہِ یہِ چھِ اِنٹَرنیشنَل لینٛگویج تہٕ یہِ چھِ سانہِ خٲطرٕ اَہَم، تاکہِ أسۍ ہٮ۪کو یِم زَن اَسہِ مُختٔلِف آیڈِیاز چھِ، تِم ہٮ۪کو أسۍ ٹھیٖک پٲٹھۍ اِنٹَرنیشنٔلی، گلوبلی ایٚکسپرٛیس کٔرِتھ، تہٕ اَمہِ سۭتۍ گژھِ سٲنۍ پٔرسنیلٹی تہِ ڈِویلپ۔ اوکے، تہٕ بہٕ اوسُس تۄہہِ عرض کران کہِ یُس مے چھُ، اَمِکۍ کیٛاہ چھِ یوٗزِز۔ گۄڈٕنیُک یوٗز کوٚر مےٚ تۄہہِ عرض کہِ ییٚمہِ ساتہٕ اَسہِ کانٛہہ پاسِبِلٹی آسہِ ہاوٕنۍ، تَمہِ ساتہٕ تہِ چھِ أسۍ استعمال کران مے۔ اوکے، یِتھَے کٔنۍ ییٚمہِ ساتہٕ اَسہِ کانٛہہ پٔرمِشن، اِجازت آسہِ منٛگُن بَڑٕ مودبانہٕ اندازَس منٛز، بَڑٕ معزز اندازَس منٛز، یعنی فارمل اندازَس منٛز، تَمہِ ساتہٕ تہِ چھِ أسۍ استعمال کران یِہوٚے مے۔ اوکے، تہٕ یا کُنہِ ساتہٕ آسہِ اَسہِ کٲنٛسہِ خٲطرٕ کینٛہہ دُعا کَرُن، دُعاے خیر آسہِ کَرُن کٲنٛسہِ ہٕنٛدِس حقَس منٛز، تہٕ تَمہِ ساتہٕ تہِ چھِ أسۍ استعمال کران مے۔ یا یِتھَے کٔنۍ آسہِ اَسہِ کُنہِ چیٖزُک مقصد ہاوُن، یعنی اَمیُک کیٛاہ مقصد چھُ، مُدعا کیٛاہ چھُ اَمیُک، تہٕ تَمہِ ساتہٕ تہِ چھِ أسۍ استعمال کران مے۔ تہٕ یِم ٲسۍ مے کینٛہہ، یہِ حظ یہِ یوٗزِز، اَمچہِ کینٛہہ فنٛکشنیلٹیٖز۔ اِنشاء اللہ آیِندٕ یِنہٕ وٲلِس وقتَس منٛز کَرو أسۍ بیٚیہِ تہِ اَتھ رِلیٹِڈ، اِنگلِش گرٛامرَس رِلیٹِڈ کَرو أسۍ باقٕے باقٕے لیکچَر تہِ اَپلوڈ۔ تہٕ اُمید چھےٚ کہِ تُہۍ ٲسِو یِم، تھٲیِو تُہۍ پوٗرٕ پٲٹھۍ خیالَس منٛز تہٕ یِمَن ہٕنٛز کٔرِو تُہۍ سٹرانٛگ پرٛیکٹِس۔ اوکے، تہٕ یہِ اوس تھوڑا بہت آز اَتھ ماڈل آکزِلیریَس مُتعلِق۔ اِنشاء اللہ یِنہٕ وٲلِس دورَس منٛز کَرو أسۍ باقٕے چیٖز تہِ discuss. Thank you all of you. Wish you a happy and nice day.